खुशी से जाते हैं लेकिन उदास वापस आ जाए, क्योंकि हमें लगता है आज कुछ ना कुछ होगा, आज कुछ ना कुछ, आज किसी साइड से डील मिलेगी, डील किसी साइड से मिलती नहीं है। أسۍ تہِ بَناوو بوٚڑ دۄہ اَصٕل پٲٹھۍ، مگر اَسہِ نہ حظ چھِنہٕ دِوان یِم کَرنہٕ کینٛہہ، اَسہِ حظ نہ دِوان یِم، یِم حظ چھِ وَنان اَسہِ صرف تۄہہِ یہِ اَسہِ حظ چھِ پَٹَے آرڈَر ہر کُنہِ جایہِ، اوپر سے پریشر ہے اوپر سے، کیونکہ یہ 120 آدمی کی بات ہے، یہ 120 چون کی بات ہے، آپ مطلب پانچ کے چھ چھ آدمی کے حساب سے آپ دیکھو کتنے ہم پروٹیسٹ اس لیے کر رہے ہیں کہ چھوٹی عید تیسری عید تک ہمارا روزگار اچھے سے چل رہا تھا، سب مئی میں یہ 120 چولہے سب کا خوشحالی سے چل رہا تھا، چھوٹی عید تیسری عید کو پولیس آئی اور ایس ایم سی والے آئے، بولا کہ ادھر سے اٹھو، آپ کو الاؤ نہیں ہے یہاں پہ۔ پھر ہم گئے ڈی ایس پی صاحب کا صاحبہ کے پاس گئے، انہوں نے بولا کہ مجھے آپ کے ساتھ کوئی ذاتی دشمنی نہیں ہے، آپ ایک کام کرو، آپ کسی کے پاس جاؤ، مجھے اوپر سے ہی پریشر ہے، مجھے آپ کو الاؤ نہیں کرنا ہے۔ اب ہم یہ ہم دیوکام صاحب کے پاس بھی گئے، انہوں نے بولا کہ آپ بیٹھو نہرو پارک کے نیچے، وہاں پہ ہمارا روزگار نہیں چلتا ہے۔ جسٹ ہم اب گورنمنٹ سے ایک ہی ریکویسٹ کر رہے ہیں، دیوکام صاحب سے یا چیف سیکرٹری صاحب سے، ایل جی صاحب سے، کہ ہمارا روزگار اب خالی ہم 3 گھنٹے مانگ رہے ہیں اپنے کام کے لیے، اور ہم کوئی ریڑا نہیں لگاتے ہیں، سر کوئی جانتا ہے، دیوکام صاحب نے خود ہمیں پرسوں کہا کہ مجھے معلوم ہے آپ پیپر ماشی بھیجتے ہو، یہ شال سویٹر بھیجتے ہو، بڑھ کا آئٹم بھیجتے ہو، مجھے پتا آپ ریڑا بھی نہیں لگاتے ہو، آپ پالتھین پہ مال لگاتے ہو، 3 گھنٹے آپ بیٹھتے ہو پھر نکل جاتے ہو۔ ہم وہی ریکویسٹ کرتے ہیں ایل جی صاحب سے، دیوکام صاحب سے، کہ ہمیں وہ 3 گھنٹے آپ بحال کرو، ہمیں 3 گھنٹے کام کرنے دو، کیونکہ یہ 120 آدمی کی بات ہے، یہ 120 چولوں کی بات ہے، آپ مطلب پانچ کے چھ آدمی کے حساب سے آپ دیکھو کتنے لوگوں کا مسئلہ ہے۔ بس ہم یہ ریکویسٹ کر رہے ہیں کہ ہمیں آپ دے دو 3 گھنٹے کام کرنے کے لیے، ہم سرکاری نوکری نہیں مانگ رہے ہیں، ہم آپ کو بول رہے ہیں ہم 7 بجے لگاتے ہیں، آپ بولا ہم 8 بجے لگائیں گے، 8 سے 11 تک ہمیں کام کرنے دو تاکہ ہم مطمئن بیٹھیں گے کام کے لیے۔ ہم جاتے ہیں وہاں پہ، ہم روز جاتے ہیں، خوشی سے جاتے ہیں لیکن اداس واپس آتے ہیں، کیونکہ ہمیں لگتا ہے آج کچھ نہ کچھ ہوگا، آج کچھ نہ کچھ، آج کسی سائڈ سے ڈیل ملے گی، ڈیل کسی سائڈ سے ملتی نہیں ہے۔ کل رات کے ہم نے کل رات کے 10:30 بجے بھی 10:30 بجے ٹرائی کیا لگانے کے لیے، لیکن وہاں پہ بھی کچھ نہیں ہوا، 10:30 بھی ہمارے پاس پولیس آئی، انہوں نے بولا کہ اگر کل سے آپ ادھر مال لگاؤ گے انجام برا ہوگا۔ ہماری ایک ہی ریکویسٹ ہے ایل جی صاحب سے، دیوکام صاحب سے، کہ ہمیں کچھ نہیں چاہیے، ہم یہ آپ کو نہیں کہہ رہے یہاں پہ 120 بندے ہیں، کوئی سرکاری نوکری نہیں مانگ رہا، بیٹھنے دو، ہم آپ کو بول رہے ہیں ہمیں 3 گھنٹے سر کام کرنے دو، 3 گھنٹے ہم بول رہے ہیں آپ کو، 3 گھنٹے 11:30 بجے لگائیں گے، 8 بجے 11:30 سے ہم نکل جائیں گے، اور ہم دن کو بھی نہیں وہاں پہ لگاتے، شام کو ہم آتے ہیں 7:30 بجے، وہ 3 گھنٹے ہمیں کام کرنے دو۔ سنا اویس احمد، کیا أسۍ حظ چھِ بیٚہوان شامن ڈل گیٹ، حظ أسۍ چھِ بیٚہوان شامن ڈل گیٹ 7 بجے ٹُو 10 بجے تام تہٕ 11 بجن تام تہِ ٲسۍ أسۍ بیٚہوان، حظ شامن 7 بجہِ پٮ۪ٹھ، اَسہِ نہ حظ چھِنہٕ دِوان بیٚہنس کِہیٖنۍ، اَسہِ حظ چھِ یِوان پُلیٖس، حظ چھِ یِوان مال وال، کیٛاہ بیٚیہِ حظ چھِ دِوان ماز، اَسہِ حظ لویُکھ راتھ لگ بگ سارنٕے لٔڑکَن، کیٛاہ بیٚیہِ حظ نِیَکھ موبایل تہِ، کیٛاہ اَسہِ حظ چھِنہٕ اَتٮ۪ن دِوان بیٚہنس کِہیٖنۍ، أسۍ حظ چھِ وَنان اَسہِ کٔرِو اِنصاف، اگر ہر کُنہِ جایہِ لٔج، اَسہِ حظ چھِ بوٚڑ دۄہ یَپٲرۍ عیٖد چھِ، کیٛاہ اَسہِ حظ چھِنہٕ توتہِ دِوان اَتٮ۪ن بیٚہنہٕ کِہیٖنۍ، اَسہِ تہِ حظ چھِ مطلب اَتھ دِلَس منٛز چھِ اَسہِ تہِ آش، أسۍ تہِ بَناوو بوٚڑ دۄہ اَصٕل پٲٹھۍ، مگر اَسہِ نہ حظ چھِنہٕ دِوان یِم کَرنہٕ کِہیٖنۍ، اَسہِ حظ نہ دِوان ہیٚلٕتھ، یِم حظ چھِ وَنان اَسہِ صرف تۄہہِ یہِ اَسہِ حظ چھِ پَٹَے آرڈَر ہر کُنہِ جایہِ، اوپر سے پریشر ہے، اوپر سے پریشر، أسۍ حظ چھِ امی موٗجوٗب وَنان اگر ہر کُنہِ جایہِ لٔج وٕنکیٚس یہِ پَٹَر، سانہِ موٗجوٗب کیٛاہ گوٚو، بیٚیہِ چھِ اَسہِ سۭتۍ کٔرِو اِنصاف، بَس حظ چھِ سون جاے، برابر حظ چھِ أسۍ 10 ؤرۍ یو پٮ۪ٹھ اَتٮ۪ن بیٚہوان حظ۔